السلام علیکم ورحمۃ اللہ وبرکاتہ اسہ امید زِ تُہۍ سٲری ٲسِو بصیت سلامت اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس سبزا امانَس منٛز ذائقہ حظ کشمیٖری کِچنَس منٛز چھِ اَسہِ آز بَناوٕنۍ چِکَن رِستہٕ امہِ باپَتھ چھُ مےٚ اوٚنمُت بٔڑِس کۄکرٕ سُنٛد سیٖنہٕ اَتھ چھَس بہٕ شرایق سۭتۍ مَس کَڑان بہٕ دَگہٕ مَس تہٕ سۭتی وَنہٕ تُہٕنٛدٮ۪ن سوالَن ہُنٛد جواب تہِ شُرۍ باپَتھ چھِ کینٛہہ وِورو سوال کٔرمٕتۍ ییٚمِس تہِ شُہ آسہِ تٔمِس پَزِ میگنیشیَم سَلفیٹ اَنُن تہٕ سُہ گژھِ ترٛاوُن آبَس منٛز مَچھِنا مَچھِنا روزان گژھن شامَن اَتھٕ کھۄر تَمہِ سۭتۍ چھَلٕنۍ ییٚمِس شُہ آسہِ وۄنۍ گوٚو اگر شُہ پھَسیومُت آسہِ تٔمِس لَگہِ نہٕ تیٚلہِ میگنیشیَم سَلفیٹ کِہیٖنۍ اَمہِ کَتھِ ہُنٛد تھٲیزیو دھیان بہٕ وَنو تۄہہِ شُہہِ باپَتھ مٔزیٖد تہِ نُسخہٕ بیٛاکھ نُسخہٕ تہِ وَنو بہٕ تۄہہِ یَپٲرۍ کِنۍ ترٛاو بہٕ یَتھ مَسہِ یہِ بوٚڑ رۄہنہٕ پھوٚل بیٚیہِ ترٛاوَس مَرژٕ پھٔلۍ زٕ ژور تہٕ یہِ دَگَن بہٕ دُبارٕ اَکھ بٔڑٕے پَہَن گۄگٕج گژھِ اَنٕنۍ تَتھ گژھِ ماز باغ پیٛالہٕ شیپ دِنۍ گولٲیی منٛز تَتھ منٛز گژھِ تِلہٕ گۄگُل تیٖل ترٛاوُن کٲرِتھ پَتہٕ گژھِ سُہ روزان سُہ تیٖل مَتھُن شُہہِ باپَتھ چھَس بہٕ تۄہہِ نُسخہٕ وَنان مٔزیٖد تہِ چھِ بیٚیہِ زٕ نُسخہٕ ییٚتہِ چھِ ڈوٗنۍ پَن اَنُن ہوٚکھ ڈوٗنۍ پَن اگر بَنیو آزٕ سُہ ڈوٗنۍ پَن چھِ آبَس منٛز پاکوُن تَمہِ سۭتۍ چھِ کھۄر چھَلٕنۍ نَتہٕ چھِ گۄگجہِ سِونہِ تَمہِ گۄگجَن ہِنٛدِ سِوَن واینہِ سۭتۍ چھِ کھۄر چھَلٕنۍ یا اَتھٕ تہِ اگر اَتھَن تہِ شُہہ آسہِ کینٛہہ چھِ آسان اَتھَن تہِ تِمَن چھِ سٮ۪نزِٹِو سِکِن آسان تہٕ سارنٕے چھُنہٕ شُہہ گژھان کینٛہہ اللہ تعالیٰ بخشنو شفا ییٚمِس تہِ شُہہ چھِ واریاہ وِورو چھُ سوال کوٚرمُت زِ اَسہِ چھِ روزان پیشاب خراب پیشاب خراب گژھنَس چھِ واریاہ وجوٗہات آسان کُنہِ ساتہٕ چھِ اِنسانَس غذہَس منٛز پھیرٕ فرق گژھان کانٛہہ چیٖز چھُنہٕ وَیان یا کٲنٛسہِ اِنسانَس چھُ رَزما دالہِ سۭتۍ رُوانٛگنو سۭتۍ یا پالکہِ سۭتۍ پیشاب گژھان خراب تَتھ چھَنہٕ آسان کٕہٕنۍ تہِ پرٛابلِم ترٛیش گژھِ چیٚنۍ زیادٕ پَہَن سُہ چھُ ہٮ۪کان ٹھیٖک گٔژھِتھ البتہ کُنہِ ساتَن چھِ ہٮ۪کان کِڈنی منٛز سِٹون ٲسِتھ تَمہِ وجہ سۭتۍ چھُ بار بار پیشاب گژھان خراب تَمہِ موٗجوٗب گژھِ چیک اَپ کَرناوُن گوکرٕ پوڈَر اَکھ چَمچہٕ دٔنیا پوڈَر اَکھ چَمچہٕ ترٛٲیتو نیٖم گَرم آبَس منٛز تہٕ دۄہَس چیٚتو ترٛیٚیہِ پھِرِ تُہۍ یہِ ترٛیشہِ گِلاسہٕ ترٛٮ۪ن ڈوزَن منٛز اللہ تعالیٰ بخشنو تۄہہِ سارنٕے بٮ۪مارَن شفا یِم تہِ نُسخہٕ بہٕ تۄہہِ سۭتۍ شِیر چھَس کَران یِم چھِ آتھَنٹِک نُسخہٕ یَپٲرۍ کِنۍ چھَس بہٕ مَس تہِ دَگان تۄہہِ وٕچھو زِ ہَنہِ ہَنہِ ترٛٲو مےٚ اَتھ تھٔنۍ یَپٲرۍ کِنۍ چھُ مےٚ بانَس منٛز گَرم آب تہِ تھوٚومُت تِکیٛازِ یہِ چھُ ژھوٹہٕ تھوڑا بہت کۄبان پَتہٕ چھُ اَتھ پٮ۪وان گَرم آب رَژھا مَتھٕنۍ تہٕ پَتہٕ چھِ پٮ۪وان اَتھ بیٚیہِ دِنۍ دَگہِنۍ دَگہِنۍ ییٖتِس کالَس مَژھ اَصٕل پٲٹھۍ دَگنہٕ یی تیٖتِس کالَس گژھِ پوٗرٕ پٲٹھۍ مَس دَگٕنۍ تِکیٛازِ ییٚلہِ مَژھ اَصٕل بَناوو تیٚلی بَنَن اَصٕل رِستہٕ تہِ کینٛہہ وِورو چھُ سوال کوٚرمُت زِ اَسہِ چھِ کَمرَس دَگ شانَن چھِ دَگ شانَن آسہِ دَگ یا کَمرَس آسہِ دَگ اَتھ چھِ کینٛہہ وجوٗہات آسان کُنہِ وقتہٕ چھِ اِنسانَس وَزَن آسان زیادٕ پَتہٕ چھِ پنٛنے وَزنہٕ سۭتۍ شانَن دود کَران کَمرَس دود کَران اگر تۄہہِ اوٚوَر ویٹ آسہِ تُہۍ کٔرۍتو وَزَن پَنُن کَم ڈِسٕک پرٛابلِم تہِ یِمَن آسہِ تِمَن تہِ پَزِ گۄڈٕنٮ۪تھٕے پَنُن وَزَن کَرُن کَم تَمہِ پَتہٕ چھِ پَتہٕ علاج یِمَن دادٮ۪ن ہِنٛدِ باپَتھ چھُ زیتوٗن تیٖل تہِ واریاہ فٲیدٕ منٛد تَمہِ سۭتۍ چھِ ہٮ۪کان سہوٗلیت یِتھ زیتوٗن تیٖلُک فَش گژھِ دیُن کَمرَس یا پھیٚکٮ۪ن تہٕ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ زِ برونٛہہ کالہِ ٲسۍ وَچھِ کانہِ تُلان پھیٚکٮ۪ن اوس دود آسان دَپان ٲسۍ أمِس چھِ شیٖلہِ بیٖٹھمٕتۍ وَچھِ کانہِ بیٖچھمَژٕ آز کَل چھِ اَسہِ تہِ مٔشتٕے گوٚمُت وۄنۍ ییٚمِس یہِ شولڈَر پین آسہِ تٔمِس پَزِ ضٔروٗری اٮ۪کزَرسایز تہِ کَرٕنۍ البتہ بیٛاکھ اَکھ چیٖز تہِ وَنو بہٕ تۄہہِ ضٔروٗری زِ شولڈَر پین تہِ گژھِ نہٕ ایٖزی نِنۍ کِہیٖنۍ اگر دۄنوٕنی پھیٚکٮ۪ن آسہِ یا پھیٚکیو پٔتۍ کِنۍ سٲرسٕے آسہِ کُنہِ وقتہٕ چھِ آسان تِلہٕ پھیٚتِچ پرٛابلِم تَمہِ سۭتۍ تہِ چھِ شولڈَر پین ہٮ۪کان ٲسِتھ بہٕ وَنہٕ تۄہہِ نُسخہٕ تہِ مگر تُہُنٛد گژھِ میڈِکَل چیک اَپ ضٔروٗری کَرناوُن تُہُنٛد گژھِ جِنجَر پوڈَر اَکھ چَمچہٕ گوکرٕ پوڈَر اَکھ چَمچہٕ آبہٕ گِلاسَس منٛز بویِل کَرُن تہٕ سُہ گژھِ نٮ۪صفہٕ ژَمُن سُہ نٮ۪صفہٕ یُس پَتہٕ تَتھ روزِ سُہ نٮ۪صفہٕ ہَن چھُ تۄہہِ چیٚنۍ صُبحٕچہِ لَٹہِ کٲلوَے میٛادٕ یِتھَے کٔنۍ چھِ شامَن خٲطرٕ تہِ اَکھ گِلاسہٕ بویِل کَرُن تَتھ تہِ گژھِ نٮ۪صٕف روزُن سُہ نٮ۪صٕف گژھِ چیوٚن شامَن شۄنٛگنہٕ برٛونٛٹھ اللہ تعالیٰ بخشنو شفا یہِ نُسخہٕ ہٮ۪کَن تِم سٲری اِستعمال کٔرِتھ یِمَن شانَن آسہِ دَگ کَمرَس دَگ آسہِ کینٛہہ أڑجَن ہِنٛز پرٛابلِم آسہِ اللہ تعالیٰ بخشنو تۄہہِ سارنٕے شفا البتہ نُسخہٕ آزماونَس سۭتۍ سۭتۍ گژھِ میڈِکَل چیک اَپ تہِ کَرناوُن تُہۍ ما چھُو مےٚ برٛونٛٹھ کَنہِ بہٕ چھَس تۄہہِ وَنان اَتھَنٹِک نُسخہٕ مگر چوٗنٛکہِ کُنہِ ساتہٕ چھِ اَکھ ہٮ۪کان کینٛہہ بَدَل وجوٗہات ٲسِتھ دَگہِ ہُنٛد چیک اَپ چھُ ضٔروٗری کَرناوُن آسان عبدالمجیٖد غنایی صٲبَن تہِ چھِ نُسخہٕ مۄنٛگمُت مگر یُس پرٛابلِم یِمو لیچھمٕژ چھِ سُہ چھَس نہٕ بہٕ ہٮ۪کان صحیح پٲٹھۍ سَمجِتھ کینٛہہ شاید چھِ یِمَن سٕپیلِنٛگ مِسٹیک گٔمٕژ مےٚ چھِ واریاہ سوال آمٕتۍ کینٛہہ سوال چھِ تِم آمٕتۍ یِمَن مےٚ آلرٔڈی پٔتمٮ۪ن ویٖڈیوَن منٛز نُسخہٕ چھِ ؤنۍمٕتۍ وۄنۍ گوٚو یِم چھِ نَیو سَبسکرٛایبَرو کٔرمٕتۍ یِم سوال
تہٕ چوٗنٛکہِ یِمو آسَن نہٕ پٔتمہِ ویٖڈیو وٕچھمٕژ کیٚنٛہہ اِنشاء اللہ رحمٰن یِمَن سوالَن تہِ دِمہٕ بہٕ جواب، مگر آیندٕ فی الحال چھِ وٕنہِ واریاہَن وِورَن ہِنٛدٮ۪ن سوالَن جواب دِنَے، بہٕ کَرٕ کوٗشِش پرٛٮ۪تھ کُنہِ سوالَس گٔژھ بہٕ ہٮ۪کٕنۍ جواب دِتھ اِنشاء اللہ رحمٰن۔ وَزَن کَم کَرنہٕ باپَتھ چھِ واریاہو وِورو سوال کٔرمٕتۍ، حالانٛکہِ اَتھ تہِ چھِ مےٚ واریاہ نُسخہٕ ؤنۍمٕتۍ پَتھ کُن، تہٕ البتہ میٛانہِ چَنلہِ پٮ۪ٹھ چھِ زٕ ویٖڈیو، اَکھ چھِ مِکسٕڈ سبزی تہٕ بیٛاکھ چھِ ہٮ۪لدی لَنچ، تِم زٕ ویٖڈیو اگر تُہۍ وٕچھِو تۄہہِ ہیٚکہِ فٲیدٕ وٲتِتھ، تِکیٛازِ ییٚمِس ویٹ زیادٕ آسہِ تٔمِس چھِ گۄڈنٮ۪تھ پرہیزٕے کَرُن۔ البتہ تۄہہِ وَنہٕ بہٕ یہِ نُسخہٕ تہِ، دالچیٖن پوڈَر اَکھ چَمچہٕ تہٕ شہد اَکھ چَمچہٕ گژھِ گرم آبہٕ گِلاسَس منٛز ترٛاوُن، سُہ گژھِ چیوٚن صُبحٲے اَکھ گِلاس تہٕ شامَن تہِ گژھِ چیوٚن اَکھ گِلاس۔ اَمہِ مٔزیٖد وَنہٕ بہٕ تۄہہِ یہِ کَتھ زِ ییٚمِس وَزَن زیادٕ چھِ آسان تٔمِس چھِ ہٮ۪کان فیٹی لِوَر تہِ ٲسِتھ، ییٚمِس فیٹی لِوَر آسہِ تٔمِس باپَتھ تہِ چھُ یہِ نُسخہٕ سٮ۪ٹھٕے مُفیٖد۔ اَمہِ مٔزیٖد چھُ تۄہہِ سارنٕے پَتہ زِ وَزَن کَم کَرنہٕ باپَتھ چھُ واک کَرُن ضٔروٗری، وۄنۍ چھِنہٕ آز فٕرسَتٕے آسان واک کَرنَس یٲژَن، وۄنۍ گوٚو اگر تُہۍ گَرِ آنٛگنَس منٛز فُٹ بال گِنٛدِو تہٕ أڑِس گَنٹَس روزانہٕ، تَمہِ سۭتۍ تہِ ہیٚکہِ تۄہہِ فٲیدٕ وٲتِتھ، اللہ تعالیٰ بخچِن سارنٕے مٔریٖزَن شفا۔ یَپٲرۍ کِنٮ۪تھ ترٛاو بہٕ گۄڈٕ مَژھِ نوٗن تہٕ یہِ چھِ مےٚ بیٚیہِ وۄنۍ دَگٕنۍ نوٗن ترٛٲوِتھ، تہٕ تۄہہِ آسہِ وٕچھمُت زِ سۭتۍ سۭتۍ تُج مےٚ اَتھ تِم رَگہٕ ہِش تھوٚد، تِم چھِ آسان اَتھ ضٔروٗری تھوٚد تُلٕنۍ، نَتہٕ چھِ رِستہٕ پھَٹان۔ رِہارٕ باپَتھ تہِ چھُ واریاہو وِورو سوال کوٚرمُت، تُہُنٛد گژھن رۄہنہٕ پھٔلۍ زٕ ژور ترٛاوٕنۍ أکِس دۄدٕ گِلاسَس منٛز، پَتہٕ گژھِ سُہ واریاہ بایِل کَرُن، یعنی کہِ دۄدٕ گِلاسَس گژھِ ژوٗرِمِس روزُن تَتہِ، پَتہٕ گژھِ سُہ دۄدٕ ہَن شۄنٛگنہٕ برٛونٛٹھ چیٚنۍ، اللہ تعالیٰ بخشو تۄہہِ شفا۔ واریاہو ہمشیٖرو چھِ سوال کوٚرمُت زِ بٕتھِس پٮ۪ٹھ چھُ اَنوانٹِڈ ہِیَر گرٛوتھ گژھان، اَتھ بارَس منٛز چھُ تۄہہِ مےٚ أکِس ویٖڈیوَس منٛز تفصیٖلی مَشوَرٕ دیُتمُت، وۄنۍ بوٗزتو تُہۍ یہِ نُسخہٕ۔ کۄلونٛجی 100 گرٛام، میتھی دانہ 100 گرٛام، زیتوٗن تیٖل 1 چَمچہٕ تہٕ اَکہِ لیٚمبیُک رَس چھُ تۄہہِ اَمہِ باپَتھ اِستعمال کَرُن۔ البتہ کۄلونٛجی تہٕ میتھی دانہ چھِ بایِل کَرُن، پَتہٕ چھِ اَتھ زیتوٗن تیٖل رَلاوُن، بیٚیہِ چھُس اَکہِ لیٚمبیُک جوٗس ترٛاوُن تہٕ صُبحٲے اَکھ گِلاس شامَن اَکھ گِلاس چیتو۔ یہِ چھِ اَمہِ باپَتھ آتھَنٹِک اَکھ نُسخہٕ، اَمہِ مٔزیٖد چھِ مےٚ نِش بیٛاکھ اَکھ نُسخہٕ تہِ، البتہ تَتھ کَرٕ بہٕ گۄڈٕ تجرُبہٕ تہٕ پَتہٕ کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر۔ وۄنۍ بوٗزتو گۄڈٕ ریسِپی مُتعلِق، یَپٲرۍ کِنٮ۪تھ کٔر مےٚ یہِ مَس تیار، پَتہٕ تھوٚو مےٚ اَتھ ٹھانٛڈ تہِ 2-3 مِنٹَن، ییٖتِس کالَس اوٚن مےٚ لیٚجہِ منٛز ٹھَنٛڈٕ آب، تہٕ وۄنۍ بَناو بہٕ رِستہٕ، یِم ترٛاو بہٕ اَتھ ٹھَنٛڈٕ آبَس منٛز، تُہۍ تہِ وٕچھتو رِستہٕ کِتھ کٔنۍ بَناو بہٕ، سۭتی بوٗزتو پنٛنٮ۪ن سوالَن ہِنٛدۍ جواب تہِ۔ میٖرا چھِ وَنان زِ مےٚ چھُنہٕ غذٕے لَگان، بہٕ چھَس دۄہ کھۄتہٕ دۄہ ہۄکھان یِوان۔ ییٚمِس تہِ یِژھ پرٛابلِم آسہِ تٔمِس پَزِ بادام پاو، کاجوٗ پاو، کِشمِش پاو اَنٕنۍ، بیٚیہِ گژھِ تُہُنٛد 10 گرٛام بٲدیان اَنُن، ثوبوٗد بٲدیان، مَرٕژ 10 گرٛام، تُہُنٛد گژھن یِم پیٖسِتھ تھاوٕنۍ، پَتہٕ گژھِ دۄہَے أکِس دۄدٕ گِلاسَس منٛز 1-1 چَمچہٕ ترٛاوُن، کِشمِش ہیٚکِو نہٕ پیٖسِتھ کیٚنٛہہ، تِم ترٛٲیتوس تَمے ساتَن کِشمِش 5 چھِ، ماچھ چَمچَن أڑ تہِ ترٛٲیتوس، صُبحٕچ لَٹہِ چیٚیِو تُہۍ یہِ دۄدٕ گِلاس، اِنشاء اللہ رحمٰن اللہ تعالیٰ بخشو صحت۔ سۭتی کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ بہٕ چھَس سٮ۪ٹھٕے تُہُنٛد شُکُر گُزار سارنٕے وِورَن ہِنٛز زِ تُہۍ چھُو میٛٲنۍ ویٖڈیو پَسنٛد کَران تہٕ پنٛنٮ۪ن سۭتٮ۪ن سۭتۍ چھُو شِیَر کَران، کوٚمٮ۪نٛٹ چھُو لیکھان۔ تۄہہِ مٔزیٖد یِم تہِ باقٕے وِوَر میٛٲنۍ ویٖڈیو چھِ وٕچھان، تۄہہِ سارنٕے ہُنٛد چھَس بہٕ تۄہہِ دِلہٕ شُکریہ اَدا کَران۔ یَپٲرۍ کِنۍ کٔرۍ مےٚ رِستہٕ تیار، وۄنۍ چھِ مےٚ یِم لاگٕنۍ پاکَس، سۭتی وٕچھتو وۄنۍ بہٕ کُس کُس مَصالہٕ ترٛاو اَتھ پاکَس دوران۔ مےٚ چھِ تھٲومٕژ اوٚکژٲرِس ہٕر چَمکٲوِتھ، خۄداے سُنٛد ناو ہٮ۪تھ لٲج مےٚ لیٚجہِ اوٚکژٲرِس پٮ۪ٹھ۔ وۄنۍ ترٛاو بہٕ یَتھ یہِ دالچیٖن قلم 1 بَجہِ ٲلہٕ 2، رۄنٛگہٕ پھٔلۍ 2 تہٕ مَرژٕ پھٔلۍ 2-4، تھوٚو مےٚ اَتھ ٹھانٛڈ دِتھ، یَپٲرۍ چھِ مےٚ یِم گَنٛڈٕ کَرٕنۍ تیار بَگار باپَتھ۔ بہٕ کَرٕ کوٗشِش کینٛہَن وِورَن ہِنٛدۍ تہِ گوٚژھ توتہِ یَتھ منٛز یُن ناو ہٮ۪نہٕ۔ شاہِدا جی چھِ اَسہِ سعوٗدی عربہٕ پٮ۪ٹھ وٕچھان، أمۍ سُنٛد تہِ چھَس بہٕ تۄہہِ دِلہٕ شُکریہ کَران۔ شاہِدا جی، یُس تۄہہِ سوال چھُ کوٚرمُت، اِنشاء اللہ رحمٰن تَتھ تہِ دِمہٕ بہٕ تۄہہِ جواب، یا تہِ کوٚمٮ۪نٛٹ باکسَس منٛز نَتہٕ یِنہٕ وٲلِس ویٖڈیوَس منٛز۔ رِیاض صٲب، تۄہہِ چھُو تھایرایِڈ باپَتھ نُسخہٕ مۄنٛگمُت۔ جِناب، دانہِ وَل پوڈَر 1-1 چَمچہٕ چھِ صُبحٲے ترٛاوٕنۍ آبہٕ گِلاسَس منٛز، گَرم آبَس منٛز تھوڑا سا چھِ بایِل کَرٕنۍ، سُے آبہٕ گِلاس صُبحٲے صُبحٲے چیوٚن۔ یہِ چھُ آز مُدٕ نُسخہٕ، اللہ تعالیٰ بخشنو تۄہہِ شفا۔ یَپٲرۍ کِنۍ کور مےٚ تیٖل تہٕ اَتھ پٮ۪ٹھ ترٛٲے مےٚ یِم گَنٛڈٕ، گَنٛڈٕ چھِ مےٚ فرٛاے کَرٕنۍ تہٕ سۭتی چھِ مےٚ اَتٮ۪تھ بیٚیہِ کیٚنٛہہ مَصالہٕ تہِ اَتھ منٛز ایڈ کَرٕنۍ۔ وۄنۍ ترٛاو بہٕ اَتھ لیٚدٕر 1/2 چَمچہٕ، یعنی ہٮ۪لدی پوڈَر، تہٕ بٲدیانہٕ 1 چَمچہٕ، یعنی کہِ سونٛف پوڈَر 1 چَمچہٕ، اُردو والٮ۪ن ہِنٛدۍ موٗجوٗب چھُ پٮ۪وان وَنُن۔
اردو پٲٹھۍ تہِ ریڈ چِلی پوڈر ترٛوو مےٚ اَتھ زٕ چَمچہٕ، زیٖرا پوڈر ترٛوو مےٚ اَتھ اوٚڑ چَمچہٕ، وۄنۍ دِمہٕ بہٕ اَتھ مصالَس کھَلنہٕ اَکھ زٕ، سۭتی ترٛاو بہٕ اَتھ پُدیٖنہٕ تہٕ میتھِ ہُنٛد پوڈَر اَکھ چَمچہٕ، یہِ چھُ آپشنَل، تہٕ سۭتی ترٛاوَس آب قطرٕ ہُنا تہِ تاکہِ مصالہٕ دَزَن نہٕ کینٛہہ تہِ، یہِ مصالہٕ کَرٕ بہٕ پوٗرٕ پٲٹھۍ فرٛاے۔ مےٚ ترٛوو گَنٛڈسٕے منٛز یہِ سورُے مصالہٕ، رِستَن ہِنٛدۍ یِم گَنٛڈٕ چھِ آسان بَگارٕکۍ یِم چھِ ہٮ۪کان أسۍ پیٖسِتھ تہِ گۄڈٕ فرٛاے کٔرۍ پَتہٕ پیٖس۔ وۄنۍ گوٚو مےٚ ترٛٲو یِتھَے کٔنۍ تہٕ بہٕ سٮ۪نراوَکھ یِم پاکسٕے منٛز اِنشاء اللہ رحمٰن، تہٕ وۄنۍ ترٛاو بہٕ یہِ بَگار اَتھ رِستہٕ لیٚجہِ، وٕچھتو تُہۍ ماشاء اللہ رِستہٕ کِتھ اَصٕل چھِ گٔمٕتۍ۔ یہِ بَگار ہَن ترٛٲوِتھ دِمہٕ بہٕ یِمَن بیٚیہِ کھوٗپ پاکھ، ییٖتِس کالَس یِم تیار گژھن، سۭتی وٕچھوکھ نوٗن تہِ، نوٗن چھِ مےٚ رِستَن دَگنَس دوران تہِ ترٛوومُت، تہٕ وۄنۍ ییٚلہِ یِمَن گرٛٮ۪کھ کھَسہِ پَتہٕ تَرِ فِکرِ نوٗن کوٗتاہ لَگہِ یِمَن، پَنٕنہِ مِزاز مُطٲبِق تھاووکھ نوٗن تہِ۔ یِمو مصالو علاوٕ ترٛوو مےٚ اَتھ فرٛایِنٛگ دوران أدرَک لہسُن پیسٹ تہِ اَکھ چَمچہٕ، سُہ چھُنہٕ کیمراہَس منٛز رِکاڈ گوٚمُت کِہیٖنۍ، تہٕ ماشاء اللہ وٕچھتو رِستہٕ کِتھ اَصٕل چھِ گٔمٕتۍ۔ تہٕ وۄنۍ تھاو بہٕ اَتھ لیٚجہِ ٹھان ہَن دِتھ تہٕ لاگوکھ یِم پاکَس۔ رِستہٕ چھِ آمٕتۍ تیار، وۄنۍ کَرو أسۍ بَتہٕ کھٮ۪نٕچ تیٲری تہٕ تۄہہِ سۭتۍ کَرو شِیَر زِ رِستہٕ کِتھ چھِ گٔمٕتۍ۔ ماشاء اللہ ماشاء اللہ، وٕچھتو تُہۍ رِستہٕ کِتھ سٕپیشَل چھِ گٔمٕتۍ تہٕ مَزٕ تہِ کوٗتاہ اَصٕل آسہِ یِمَن گوٚمُت، تہٕ سُہ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیَر۔ رِستَن کَرٕ بہٕ ٹیسٹ تہِ اِنشاء اللہ رحمٰن۔ تُہۍ تہِ بَنٲیزیو چِکَن رِستہٕ تہٕ پنٛنہِ فیملی سۭتۍ تُلزیو رِستَن ہُنٛد لُطُف۔ یَپٲرۍ کِنۍ خۄداے سُنٛد ناو ہٮ۪تھ کَرٕ بہٕ وۄنۍ بَتہٕ کھیوٚن شروٗع، وٕچھتو رِستہٕ کِتھ سافٹ چھِ گٔمٕتۍ۔ ماشاء اللہ ماشاء اللہ، اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس أسۍ یِم نعمتَس چھِ نوش کَرناوان۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر زِ تٔمۍ کوٚر اَتھ سِنِس یوٗتاہ لُطُف عطا، رِستہٕ چھِ تیٖتیٛاہ مَزٕدار گٔمٕتۍ ماشاء اللہ ماشاء اللہ۔ مےٚ کھیوٚو کۄکَر رِستَن سۭتۍ بَتہٕ تہٕ اللہ تعالیٰ ہَس کُن کوٚرُم شُکُر اَدا۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون پنٛنٮ۪ن سٲتھِیَن سۭتۍ شِیَر۔ یِم سانہِ چَنلہِ پٮ۪ٹھ نٔے آسَن تِم کٔرۍتَن چَنَل سَبسکرٛایب تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہِنٛز نوٹِفِکیشَن ہیٚکہِ تِمَن تانۍ بار وقت وٲتِتھ۔ بیٚیہِ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان تِم کٔرۍتَن سون فیس بُک پیج فالو۔ اِنشاء اللہ یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈولہِ، توٚتام تُہۍ تھٲیِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نِگہبان۔